اسلام علیکم تل حظ وٕچھتو یوکُن آز حظ بناو یہِ مزدار حلوٕ ڈنٛگ سۭتی ؤنِو حظ مےٚ کمیُک چھُ یہِ بنیومُت وٕچھِتھ امیُک رنٛگ یہِ بناونہٕ خٲطرٕ نہ حظ چھُنہٕ تۄہہِ پھٕٹراوُن کانٛہہ کَنہِ پَل بس حظ چھُ وارِ منٛز گٔژھِتھ ژٔٹِتھ اَنٕنۍ تَتہِ اکھ سبٕز اَل اَدٕ تُہۍ کَتھ گٔیوٕ حیران اَلہِ تہِ ہسا چھُ حلوٕ بَنان وۄنۍ اگر نہٕ ہُتھ کٔنۍ کھیٚوٕ اَل توتہِ کھیٚو یِتھ کٔنۍ أکِس اَلہِ بستہٕ وٲلِتھ ہسا کَروس ٹۄک ٹُکٲے خاش کٔرتھٕے ہسا کَڑوس أنٛدرِم مواد نٮ۪بر پوٗرٕ ہسا کٔرزیون صاف یہِ کٲم کٔرتھٕے ہسا نِمو وۄنۍ اکھ تٲو تہٕ تَتھ منٛز ترٛاوو ترٛےٚ بٔریٖتھ چمچہٕ گٮ۪و یوٚتَن تام یہِ گٮ۪و یی توٚتَن تام ہسا رگڑاوو یِمن اَلن ہُنٛد بُتھ مُجہِ گرٛینڈِس پٮ۪ٹھ مگر ویٚٹھیو بَریو ہسا کٔرزیون یہِ کٲم ہسا کٔرزیو تیز تیز اَلن گوٚژھ نہٕ آب نیرُن کیٚنٛہہ تُلۍ توک وۄنۍ یِم اَلہٕ تہٕ دُب کٔرِتھ ژھٕنۍ تو اَتھ گٮ۪وَس منٛز فلیم ہاے تھٲوِتھ ہسا کَرو یِمن اَلن گوٗر گوٗر یوٚتَن تام نہٕ یِمن ہُنٛد رنٛگ بدلہِ اَتھ ہسا لگہِ تھوڑا ٹایم توٚتَن تام تھاوو ٹایمس اوٚڑ کِلوٗ دۄد گرٛٮ۪کناونہٕ خٲطرٕ اَتٮ۪ن ہسا کٔرزیو ممی کیٚتھ تھٔنۍ تہٕ دۄدَس نیٖزیو سٲرٕے ہٕر تُلِتھ اَتھ ہسا گوٚژھ دۄد موٚٹ آسُن دیٖتو نظر اَلہٕ ہسا گٔے تَیار أکیاہ یُتھ کَلر یِنَس تام ہسا چھو تۄہہِ اَلہٕ کُک کَرنہِ وٲلۍتس وۄنۍ پٮ۪ٹھٕے گرم دۄد سۭتۍ کھرٛیس وۄنۍ ہسا کَرون یہِ واپَس کُک یوٚتَن تام نہٕ یہِ سورُے دۄد شرٛوپہِ توٚتَن تام ہسا کَرون اکھ باوُل ڈرٛاے فروٗٹ رَژھِنا گٮ۪وَس منٛز روٚس دۄد شرٛوپنہٕ پَتہٕ ہسا ترٛٲیزیوس پَنٕنہِ حِساب کھنٛڈ کٔرتوس وۄنۍ گوٗر گوٗر یوٚتَن تام کھنٛڈ اَتھ سۭتۍ اَصٕل پٲٹھۍ رَلہِ پٮ۪ٹھٕے ہسا کَرہوس وۄنۍ ڈرٛاے فروٗٹَن ہِنٛز بٲرِش بیٚیہِ ہسا ترٛاوَس اکھ چِمَٹ سبٕز ٲل پاوڈَر تہٕ بیٚیہِ اکھ زٕ مِنَٹ تام کُک کَرنہٕ پَتہٕ ہسا گژھِ یہِ مَزٕدار اَلہٕ حلوٕ تَیار تُہۍ کٔرِو حظ یہِ اَکہِ لَٹہِ حلوٕ ٹرٛاے اگر نہٕ تۄہہِ مَزٕ آوٕ تیٚلہِ ہسا چھُو تۄہہِ ٹیسٹَے خراب بہٕ ہٮ۪کہٕ نہٕ اَتھ کِہیٖنۍ کٔرِتھ مگر اَتھ ہسا چھُ مَزٕ گژھان بَنٲوِتھ کٔرزیوس اَم اللہ حافِظ